اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، اَسہِ چھُ آز پَرُن فِفتھُک انوایرنمنٹ ساینس۔ تَتھ منٛز چھُ اَسہِ ٹاپِک یَتھ ناو چھُ ایکسپیریمنٹ وِتھ واٹر۔ پیارے بچو، اَتھ منٛز چھُ اَسہِ پَرُن water, uses of water, three states of water, how get water polluted, from where we get water. یِم چھِ پیارے بچو اَتھ منٛز ژور پوینٹ۔ یِم ژور پوینٹ کَرٕ بہٕ کوٗشِش تۄہہِ سَمجھانٕچ۔ مےٚ چھِ پوٗرٕ ہوپ کہِ تُہۍ کٔرِو سَمجھنٕچ کوٗشِش۔ پیارے بچو، گۄڈٕ چھِ اَسہِ واٹر۔ اَتھ واٹرَس مُتعلِق دِمہٕ بہٕ تھوڑا کینٛہہ اِنٹرٛوڈَکشَن، تھوڑا کینٛہہ جانکٲری، تاکہِ تۄہہِ یِیو واٹر اَصٕل پٲٹھۍ سَمٕجھ۔ پیارے بچو، واٹر چھُ اَکھ اَنمول چیٖز، یہِ چھُ اَکھ اَنمول نعمت خۄداے سٕنٛز۔ یہِ پَزِ نہٕ اَسہِ ضایع کَرٕنۍ کِہیٖنۍ۔ یہِ پَزِ تیوٗتُے اَسہِ اِستعمال کَرُن، یوٗتاہ اَسہِ ضوٚرَتھ چھُ۔ واٹر کیٛاہ چھُ؟ Water is colourless, water is tasteless, water is odourless. The symbol of water is H2O. And near about 71% of earth's surface is covered with water. یہِ ہن آو تۄہہِ پیارے بچو اَصٕل پٲٹھۍ سَمٕجھ۔ Water is colourless. پیارے بچو، اَسہِ چھِ واٹر وٕچھمُت، اَسہِ چھِ آب وٕچھمُت، اَسہِ چھِ ترٛیش چٔمٕژ تہِ۔ یہِ چھُ کَلَرلیس، اَتھ چھُنہٕ کٕہٕنۍ تہِ رنٛگ، یہِ چھُ بے رنٛگ۔ پیارے بچو، رنٛگ ہٮ۪کو أسۍ تیٚلہِ اَتھ بَنٲیِتھ، اگر أسۍ اَتھ منٛز کینٛہہ سفید چیٖز ترٛاوو، اَتھ بَنہِ سفید رنٛگ۔ اگر وۄزُل چیٖز ترٛاووس، اَتھ بَنہِ وۄزُل رنٛگ۔ اگر کرٛہُن چیٖز ترٛاووس، اَتھ بَنہِ کرٛہُن رنٛگ۔ اَدَروایز چھَنہٕ اَتھ کٕہٕنۍ رنٛگ، یہِ چھُ colourless. Water is tasteless. یہِ چھُ بے مَزٕ، اَتھ چھَنہٕ کٕہٕنۍ تہِ مَزٕ۔ مَزٕ بَنہِ اَسہِ تیٚلہِ، اگر أسۍ کھنٛڈ ترٛاوو اَتھ منٛز، اَتھ بَنہِ کھنٛڈٕ مَزٕ۔ اگر أسۍ نوٗن ترٛاووس، یہِ بَنہِ نوٗنہٕ مَزٕ اَتھ منٛز۔ پیارے بچو، اَدَروایز چھِ یہِ ٹیسٹ لیس، اَتھ چھَنہٕ کٕہٕنۍ مَزٕ۔ کیٛازِ أسۍ چھِ ترٛیش چٮ۪وان، سِمپٕل ترٛیش چھِ أسۍ چٮ۪وان، یہِ چھَنہٕ آسان، اَتھ چھَنہٕ مَزٕ وَزٕ آسان کٕہٕنۍ۔ اچھا، water is odourless. پیارے بچو، یہِ چھُ وِدآوُٹ سٕمیل، اَتھ چھَنہٕ کٕہٕنۍ تہِ مُشُک۔ The symbol of water is H2O. آبُک سِمبل چھُ، واٹرُک سِمبل چھُ H2O. And near about 71% of earth's surface is covered water. دَپان لگ بگ چھِ یُس سٲنۍ أرٕتھ چھِ، 71%، لگ بگ چھِ 71% زٔمیٖنٕچ سرفیس، زٔمیٖنٕچ سطح چھِ مطلب آبہٕ سۭتۍ ؤلِتھ۔ اور نِیَر ایباوُٹ چھِ 29% چھِ سۄ زٔمیٖن یُس خۄشکی چھِ، اور 70% چھِ یہِ ہا یہِ ٲبی زٔمیٖن۔ پیارے بچو، اَمہِ پَتہٕ چھُ دوٚیِم اَسہِ uses of water. Use of water کیٛاہ گوٚو؟ آب کَتھ کَتھ چھِ اَسہِ اِستعمال لَگان، اور آب وَرٲے ہٮ۪کو نہٕ أسۍ پیارے بچو زِندٕ روٗزِتھ کِہیٖنۍ۔ گۄڈٕ چھِ اَسہِ یَتھ منٛز پیارے بچو، water is used for drinking. یہِ آب چھِ أسۍ چٮ۪نَس اِستعمال کَران۔ چھِو حظ چٮ۪وان؟ بِلکُل چھِ أسۍ۔ اگر نہٕ أسۍ یہِ آب چٮ۪مو کینٛہہ، اگر نہٕ أسۍ یہِ آب چٮ۪نہٕ خٲطرٕ آسہِ کینٛہہ، پیارے بچو، کینٛژَس ٹایمَس ہٮ۪کو أسۍ زِندٕ روٗزِتھ، مگر آب وَرٲے ہٮ۪کو نہٕ أسۍ پیارے بچو زِندٕ روٗزِتھ کِہیٖنۍ۔ کیٛازِ آب چھُ اَکھ سُہ چیٖز، ییٚمہِ وَرٲے أسۍ زِندٕ ہٮ۪کو نہٕ روٗزِتھ کِہیٖنۍ۔ دوٚیِم چھِ پیارے بچو، water is used for bathing. آب چھِ أسۍ لَگان سرٛان کَرنَس تہِ ضوٚرَتھ۔ اگر نہٕ أسۍ پیارے بچو سرٛان کَرو کینٛہہ اور اَسہِ کھسہِ مَل، اَسہِ کھسَن جٔرمٕز، بیٚیہِ کھسَن، گژھِ یہِ ہا یہِ، أسۍ ہٮ۪کو بٮ۪مار پٮ۪تھ۔ Water used for cooking. یہِ آب چھِ أسۍ لَگان پیارے بچو کھٮ۪نَس، چٮ۪نَس، رَننَس تہِ لَگان چھِ اَسہِ ضوٚرَتھ۔ أسۍ چھِ اَمہِ آبہٕ سۭتۍ چاے کَران، أسۍ چھِ اَمہِ آبہٕ سۭتۍ بَتہٕ رَنان، أسۍ چھِ اَمہِ آبہٕ سۭتۍ سیُن رَنان، أسۍ چھِ اَمہِ آبہٕ سۭتۍ واریاہ کینٛہہ کامہِ کَران۔ Water used for washing. أسۍ چھِ اَمہِ آبہٕ سۭتۍ پیارے بچو چھَلان چھۄکان تہِ پَنُن پان۔ اگر نہٕ أسۍ چھَلو چھۄکو کینٛہہ، اگر نہٕ أسۍ پَنُن پان صاف شفاف تھاوو کینٛہہ، پیارے بچو، اَسہِ ہیٚکہِ بٮ۪مٲرۍ گٔژھِتھ لاحق، اور پَتہٕ چھِ اَسہِ پٮ۪وان ڈاکٹر وَنُن نِش گژھُن، پَتہٕ چھِ پٮ۪وان ہَسپَتال وَنُن نِش گژھُن، پَتہٕ چھِ پٮ۪وان دَوا وٲلِس نِش گژھُن، پَتہٕ پٮ۪وان دَوا اَنُن۔ اور پیارے بچو، اس لیے پَزِ اَسہِ کَرٕنۍ کٲم، اَسہِ پَزِ پَنُن پان چھَلُن تہٕ چھَکُن اَمی آب سۭتۍ۔ Water used for watering plants. پیارے بچو، یہِ آب چھِ أسۍ پنٛنِس زِراعتَس تہِ ترٛاوان، پنٛنہِ وارِ تہِ ترٛاوان، پنٛنہِ پارکہِ تہِ ترٛاوان، پنٛنٮ۪ن کُلٮ۪ن ترٛاوان، تاکہِ یِم چھِ گرٛوتھ کَران، یِم چھِ مۄٹان، یِم چھِ پھَبان، یِم چھِ تھدان، یِم چھِ اَسہِ فرٛوٗٹ دِوان، یِم چھِ اَسہِ یہِ ہا یہِ ژھاے دِوان، اور یِم چھِ اَسہِ آکسیجن دِوان، اور یِم آکسیجن کہِ برکت سۭتۍ چھِ أسۍ پیارے بچو زِندٕ روزان۔ Water is used for generation of hydroelectricity. آب کہِ برکت سۭتۍ چھِ اَسہِ پیارے بچو پاور تہِ میلان۔ اگر نہٕ آب آسہِ پیارے بچو کِہیٖنۍ، اَسہِ ہیٚکہِ نہٕ تیٚلہِ پاور یِتھ کِہیٖنۍ۔ پیارے بچو، ترٛیٚیِم پوینٹ چھُ how get water polluted. دَپان آب کَمہِ سۭتۍ چھِ گژھان پیارے بچو خراب، یہِ کَمہِ سۭتۍ چھِ گنٛدٕ گژھان؟ پیارے بچو، یہِ چھُ تۄہہِ پَتہٕ ہَے۔ دَپان اگر أسۍ ناگَس نِش گژھو، کیٖرِس نِش گژھو، اَتہِ کَرو أسۍ کٲم، اَتہِ چھَلو أسۍ پَنٕنۍ چاروٲے، اَتہِ چھَلو أسۍ پَلو، یا اَتہِ کَرِ کانٛہہ بٮ۪مار اِنسان سرٛان، اور أمۍ سُنٛد یہِ مَل، یا پَلوَن ہُنٛد مَل، یہِ گژھِ سورُے، یا صابنہِ ہُنٛد مَل، یہِ گژھِ اَتھ آبَس منٛز۔ پیارے بَچو، اَمہِ سۭتۍ گژھِ یہِ آب خراب۔ اگر أسۍ یہِ آب پَتہٕ چٮ۪مو اور پیارے بَچو، أسۍ تہِ ہٮ۪کو اَمہِ سۭتۍ بٮ۪مار پٮ۪تھ۔ چھِ حظ ٹھیٖک؟ اچھا، یا بیٛاکھ چیٖز پیارے بَچو، أڑۍ لوٗکھ چھِ تِم جٲہِل لوٗکھ آسان، تِم چھِ کَران کٲم، تِم چھِ یوٗریٖن کَران، یعنی لۄکُٹ پِشاب کَران اَتھ ناگَس، اَتھ کیٖرِس نزدیٖک، اور اَتھ منٛز چھِ اَتھ کینٛہہ جٔرمٕز آسان، کینٛہہ بیکٹیریا آسان، تِم تہِ چھِ گژھان اَتھ پیارے بَچو اَتھ آبَس منٛز مِکٕس، اور that means سُہ آب اگر ہٮ۪کو نہٕ أسۍ پَتہٕ چٮ۪تھ کِہیٖنۍ، کیٛازِ اَسہِ چھَنہٕ، اگر وۄنۍ أسۍ الگٲب، مطلب الگٲب سان چیوٚو سُہ پیارے بَچو سُہ آب اَسہِ، اور أسۍ ہٮ۪کو تَمہِ آبہٕ سۭتۍ بٮ۪مار پیٚتھ۔ ٹھیٖک چھِ حظ پیارے بَچو؟ بیٛاکھ چھُ دَپان، from where we get water، أسۍ کَتہِ چھِ پیارے بَچو آب حٲصِل کَران؟ پیارے بَچو، we get water from rain, we get water from pond, we get water from rivers, we get water from seas, we get water from lakes، ہاں؟ یِمَن نِش چھِ أسۍ، مطلب، روٗدَس نِش چھِ أسۍ آب کَران حٲصِل، کیٖرِس نِش چھِ أسۍ آب کَران حٲصِل، تالابَس نِش چھِ أسۍ آب کَران حٲصِل، ناگَس نِش چھِ أسۍ آب کَران حٲصِل، ٹیوٗب ویلَس نِش چھِ أسۍ آب کَران حٲصِل، تہٕ دٔریاوَن نِش، سمندرَن نِش، جھیٖلَن نِش چھِ أسۍ آب کَران حٲصِل، ہاں؟ تہٕ پیارے بَچو، اَمہِ پَتہٕ چھِ اَسہِ وٕچھُن یہِ بیٛاکھ اَکھ، یہِ ٹاپِک۔ اَمہِ پَتہٕ چھِ اَسہِ پیارے بَچو بیٛاکھ ٹاپِک وٕچھُن کہِ یہِ آب کَتھ کَتھ چھِ أسۍ اَمہِ مٔزیٖد استعمال کَران۔ اور اِنشاء اللہ سُلہِ پَرو أسۍ صُبحَس۔ تہٕ مےٚ چھُ ہوپ اِنشاء اللہ تُہۍ کٔرِو کٲم، یَتھ بَنٲیزیو کاپی اور اَمہِ پَتہٕ کٔرۍزیو تُہۍ یہِ پیارے بَچو یاد تہِ۔ باقی وَسَلام۔